السلام علیکم ورحمۃ اللہ۔ امید ہے کہ آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ ہم بھی الحمدللہ ٹھیک ہیں۔ آج ہم آپ کو سکھائیں گے پلازو کٹنگ۔ چلو کرتے ہیں ہم ویڈیو سٹارٹ۔ تَمہِ خٲطرٕ چھِ اَسہِ نِمُت 2 میٖٹر کپُر۔ چلو کرو أسۍ تیٚلہِ کٹنگ سٹارٹ۔ اَسہِ چھُ یہِ پلازو بناوُن۔ اَسہِ چھُ گۄڈٕنیتھٕے یِم ماوُل سایڈ چھِ، تِم کَرٕنۍ ڈبل۔ اَسہِ چھُ اَتھ وۄنۍ کوس کَڑُن۔ أسۍ ترٛاوو اَتھ وۄنۍ مارکہٕ۔ وۄنۍ ترٛاوو أسۍ اَمہِ پَتہٕ لینٛگٕتھ اَتھ۔ اَسہِ چھُ 75 تھاوُن أمِس لینٛگٕتھ۔ 2 آنٛچہِ تھاوو أسۍ پٮ۪ٹھ فولڈِنٛگ خٲطرٕ، تیٚلہِ چھُ اَسہِ تھاوُن 37۔ 35 چھُ اَسہِ تیار گژھِ روزُن اَسہِ، فولڈِنٛگ خٲطرٕ چھِ تھاوٕنۍ اَسہِ 2 آنٛچہِ علاوٕ۔ أسۍ ترٛاوو اَتہِ مارک، 2 آنٛچہِ چھِ اَسہِ ترٛاوٕنۍ اَتہِ فولڈِنٛگ خٲطرٕ۔ ییٚتہِ چھُ ترٛاوُن 17 آنٛچہِ بۄن۔ ترٛوو اَتہِ مارک اَسہِ۔ وۄنۍ کَرو سکیل اَتٮ۪ن۔ یِتھَے پٲٹھۍ چھِ ییٚتٮ۪تھ تہِ کَرٕنۍ سکیل اَتھ۔ اَتہِ تہِ ترٛاووس یِم 2 آنٛچہِ فولڈِنٛگ یِم اَسہِ تھایہِ۔ ییٚتٮ۪ن تھاوو أسۍ 13 آنٛچہِ، تِکیٛازِکہِ یہِ چھُ بٔڑِس خٲطرٕ۔ اگر یہِ لۄکٹِس خٲطرٕ آسہِ ہے، تیٚلہِ اوس اَسہِ 11 تھاوُن۔ ییٚتہِ تہِ تھاوو 13۔ پَتہٕ تھاوو 2 آنٛچہِ علاوٕ۔ 13 تھوٚو اَسہِ، 2 آنٛچہِ تھاووس علاوٕ۔ یَتھ کَرو سکیل ییٚتٮ۪ن، ترٛاووس مارکہٕ۔ یِم چھِ مِلاوٕنۍ۔ وۄنۍ تھاوو أسۍ ییٚتٮ۪ن مُرِ خٲطرٕ 9 آنٛچہِ۔ ییٚتٮ۪ن چھُ تھوڑا یہِ نٮ۪بَر کُن آسان کَڑُن۔ یہِ کِتھ پٲٹھۍ ترٛاوُن نٮ۪بَر پَہَن تھوڑا۔ پَتہٕ چھِ یِم سکیل سۭتۍ آسان جویِنٛٹ کَرٕنۍ۔ یِم چھِ جویِن وۄنۍ پانہٕ ؤنۍ کَرٕنۍ۔ ترٛاووس مارک۔ وۄنۍ کَرو أسۍ اَتھ کَٹِنٛگ سٹارٹ۔ بسم اللہ۔ تُلو أسۍ یہِ پیٖس، ترٛاوو یَتھ پٮ۪ٹھ۔ یِتھَے پٲٹھۍ چھُ اَسہِ وۄنۍ بیٛاکھ تہِ اَتھ کَڑُن، بیٛاکھ سایڈ۔ یہِ چھُ آسان اَمہِ نِش 2 آنٛچہِ ترٛاونہِ علاوٕ۔ وۄنۍ کَرو أسۍ یِتھَے پٲٹھۍ اَتھ کَٹِنٛگ۔ ییٚتہِ چھِ اَسہِ 2 آنٛچہِ ترٛاونہِ بیٚیہِ نٮ۪بَر۔ ترٛاووس مارک اَتٮ۪ن۔ وۄنۍ کَروس کَٹِنٛگ۔ ژَٹو اَسہِ پٮ۪ٹھ یہِ کوس بٔنمِس سۭتۍ اَتھ تہِ۔ سٲنۍ کَٹِنٛگ گٔے وۄنۍ بِلکُل کَمپٕلیٖٹ۔ تو اگر تۄہہِ ویٖڈیو پَسنٛد آسہِ آمُت، ویٖڈیو کٔرۍزیو شِیَر، چَنَل کٔرۍزیو سَبسکرٛایب۔ نیکسٹ ویٖڈیوَس منٛز ہاوو أسۍ اَمِچ سٹیچِنٛگ۔ تو تب تک کے لیے السلام علیکم۔